نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم. إن الذين قالوا ربنا الله ثم استقاموا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. اللهم إنا نعوذ بك من البرص والجنون والجذام ومن سيئ الأسقام. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چٲنی چھِ بادشٲہی پروردگار سانے، شوٗبان چھِ ژےٚ بڑٲیی پروردگار سانے۔ چٲنی چھِ بادشٲہی پروردگار سانے۔ محتاج کٲنٛسہِ روزو أسۍ یُتھ نہٕ زندگی منٛز۔ محتاج کٲنٛسہِ روزو أسۍ یُتھ نہٕ زندگی منٛز۔ اسہِ کر تہٕ تِژھ بجٲیی پروردگار سانے۔ شوٗبان چھِ ژےٚ بڑٲیی پروردگار سانے۔ شیطان گوٚژھ نہٕ نیرُن وتہِ سانہِ زانٛہہ تہِ ہرگز۔ شیطان گوٚژھ نہٕ نیرُن وتہِ سانہِ زانٛہہ تہِ ہرگز۔ تِژھ کٔرزِ رہنمٲیی پروردگار سانے۔ شوٗبان چھِ ژےٚ بڑٲیی پروردگار سانے۔ تمام قسمٕکۍ حمد و ثنا، بزرگی و برتری اللہ تعالیٰ ہس حق تہٕ سزاوار۔ درود تہٕ سلام ٲسِن حضرت رسول کریم صلی اللہ علیہ وسلم، یِم اللہ تعالیٰ ہن مبعوث فرمٲے انسانیتس کُن، یِمن پٮ۪ٹھ ایمان انُن واجب، یِمن پٮ۪ٹھ درود و سلام سوزٕنۍ عظیم عبادت۔ إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ بے شک چھُ اللہ تعالیٰ تسٕنٛدۍ ملائکۃ المقربین درود و سلام سوزان بر ذات اقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے ایمان والیو، تُہۍ تہِ سوٗزِو درود بر ذات اقدس خیر الانام جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل وسلم على نبينا محمد وعلى آله وأصحابه أجمعين۔ اللہ تعالیٰ واتنٲیِن بالخصوص ییٚمہِ مجلسہِ ہٕنٛدِ طرفہٕ، بالعموم تمام مسلمانن ہٕنٛدِ طرفہٕ درود و سلام بر ذات اقدس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ آمین یا رب العالمین۔ حمد و ثنا تہٕ درود و سلام پتہٕ اللہ تعالیٰ سٕنٛدۍ بے شمار احسانات تہٕ بے شمار انعامات۔ اللہ تعالیٰ سٕنٛدیو احساناتو انعاماتو اندر عظیم احسان تہٕ عظیم انعام، سُہ گوٚو نعمتِ ایمان، یُس اللہ تعالیٰ ہن تۄہہِ تہٕ مےٚ چھُ عطا کوٚرمُت۔ اللہ تعالیٰ کٔرِن سٲنِس ایمانس رٲچھ۔ ایمان چھُ نعمت آسنس سۭتۍ سۭتۍ سون عظیم سرمایہ۔ عظیم سرمایہ آسنس سۭتۍ سۭتۍ سانہِ فلاح و کامرٲنی ہُنٛد ضٲمِن اور سانہِ حقیقی کامیٲبی ہُنٛد راز چھُ مُضمر أتھۍ ایمانس اندر۔ ترمذی کتاب الایمان کہِ حوالہٕ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی حدیث چھُ حضرت عبداللہ ابن عباس، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ یِم کرن بیان، قال قدم وفد عبد القيس على رسول الله۔ دۄہا بنیو قبیلے عبد قیسُک اکھ وفد آو در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ یِم لٔگۍ عرض کرنہِ، أسۍ حض آسہو بار بار تُہنٛدِ مجلسہِ اندر یُن پسند کران۔ أسۍ آسہو بار بار پنٕنۍ زانوئے تِلمِز تُہنٛدِس خدمتس اندر تہہ کران۔ مگر اسہِ چھُ معاملہٕ، إن هذا الحي من ربيعة، یپٲرۍ اسہِ یُن چھُ، وتہِ درمیان چھُ قبیلے ربیعہ پیوان۔ یِمن قبیلہٕ والٮ۪ن چھُنہٕ پسند أسۍ کیٛاہ یِمو بار بار تُہنٛدِس خدمتس اندر۔ یِم چھِنہٕ پسند کران أسۍ کیٛاہ انو بار بار پنٕنۍ قدم تُہنٛدِس خدمت مبارکس اندر۔ یِمن چھُ ناگوار گُزران سون بار بار یُن۔ اوے حض چھِ أسۍ غنیمت زانان۔ ولسنا نصل إليك إلا في أشهر الحرام۔ یِم زن ؤریس اندر حرمت وٲلۍ رٮ۪تھ چھِ آسان، ؤریس منٛز چھِ ژور حرمت وٲلۍ رٮ۪تھ۔ اکھ گوٚو ذوالقعدہ، بیٛاکھ گوٚو ذی الحجہ، بیٛاکھ گوٚو ماہ محرم، بیٚیہِ گوٚو ماہ رجب۔ یِم چھِ ژور حرمت وٲلۍ رٮ۪تھ ؤریس اندر۔ یِمن رٮ۪تن ہُنٛد احترام چھُ وٲجِب اَسہِ، لٲزم اَسہِ۔ یِم لٔگۍ عرض کرنہِ، أسۍ حض چھِ غنیمت زانان ؤریس منٛز یِم حرمت وٲلۍ ژور رٮ۪تھ چھِ، یِمنٕے رٮ۪تن اندر چھِ أسۍ تُہنٛدِس خدمتس اندر ہٮ۪کان تشریف أنِتھ۔ تِکیازِ یِمن حرمت والٮ۪ن رٮ۪تن اندر اوس جنگ و قتال حرام آسان۔ دورِ جاہلیتس اندر تہِ ٲسۍ نہٕ لُکھ یِمن حرمت والٮ۪ن رٮ۪تن منٛز لڑٲے جھگڑٕ پسند کران، فتنہٕ و فساد پسند کران، جنگ پسند کران۔ یِم ٲسۍ احترام وٲلۍ رٮ۪تھ یِوان دورِ جاہلیتس منٛز تہِ تصور کرنہٕ۔ یِمو کوٚر عرض، أسۍ چھِ غنیمت زانان یِمنٕے ژورن رٮ۪تن اندر تُہنٛدِس خدمتس اندر تشریف انُن۔ اگرچہِ دِل چھُ یژھان بار بار یُن، اگرچہِ دِل چھُ یژھان بار بار تُہنٛدِس خدمتس منٛز زانوئے تِلمِز تہہ کرٕنۍ، مگر قبیلے ربیعہ چھُ وتہِ درمیان، یِمن چھُنہٕ پسند۔ یِم چھِ اسلام مخٲلف، یِم چھِ اسلام دشمن، یِمن چھُ ناگوار گُزران۔ امہِ پتہٕ لوٚگ یہِ وفد عرض کرنہِ، اسہِ کٔرتو وۄنۍ تِژھ کانٛہہ نصیحت یا رسول اللہ صلی اللہ علیہ وسلم، یتھ پٮ۪ٹھ أسۍ پانہٕ استقامت سان روزہو، بیٚیہِ کرہو امِچ تبلیغ باقین لوٗکن تہِ۔ کانٛہہ عظیم نصیحت کٔرتو اسہِ از۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ یِہُنٛد یہِ معاملہٕ بوٗز، امہِ پتہٕ فرموہکھ، فقال أمركم الإيمان بالله۔ تُہۍ چھا یژھان عظیم نصیحت بوزٕنۍ؟ تیٚلہِ چھُ بیان کران محمد رسول اللہ، أمركم الإيمان بالله۔ تیٚلہِ أنِو ایمان بر ذاتِ اقدس حضرت اللہ جل شانہ جل ذکرہ۔ تیٚلہِ أنِو رۄبس پٮ۪ٹھ ایمان۔ نمبر 1۔ امہِ پتہٕ بیٚیہِ دِیِو شہادت، شہادت کمِچ دِیِو؟ شہادت أن لا إله إلا الله۔ بیٚیہِ دِیِو اللہ تعالیٰ سٕنٛدِس توحیٖدٕچ گوٲہی۔ بیٚیہِ دِیِو رۄبہٕ سٕنٛدِ کُنِرٕچ گوٲہی۔ بیٚیہِ دِیِو اللہ تعالیٰ سٕنٛدِ وحدانیتٕچ گوٲہی۔ تُہۍ ؤنِو، لا إله إلا الله۔ بیٚیہِ اَتھ سۭتۍ سۭتۍ، وأني رسول الله۔ رۄبہٕ سٕنٛدِس توحیٖدس سۭتۍ، رۄبہٕ سٕنٛدِس وحدانیتس سۭتۍ دِیِو بیٚیہِ گوٲہی، محمد صلی اللہ علیہ وسلم چھُ رۄبہٕ سُنٛد رسول۔ یہِ کٔر اتھ قبیلس نصیحت جناب محمد رسول اللہ صلی اللہ علیہ۔ فرمووُکھ، یِہوٚے چھُ رٕژ عمل، یِہوٚے چھُ بٔڑ عمل، یِہوٚے چھُ وزن دار عمل در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ وزن دار عمل، رٕژ عمل، بٔڑ عمل کیٛاہ؟ رۄبس پٮ۪ٹھ اَنُن ایمان۔ بیٚیہِ دِنۍ رۄبہٕ سٕنٛدِ توحیٖدٕچ گوٲہی، بیٚیہِ دِنۍ گوٲہی محمد صلی اللہ علیہ وسلم چھُ رۄبہٕ سُنٛد رسول۔ أتھۍ ووٚن مولانا انور رحمت اللہ علیہ، یژھِ تہٕ پژھِ سان گژھِ پرُن یہِ لا الہ الا اللہ۔ یہِ چھُنہٕ صرف وننُے یوت، قرآنِ مجیدن کوٚر بیان، فاعلم أنه لا إله إلا الله۔ ہے، پرنُے یوت چھُنہٕ کٲفی، وننُے یوت چھُنہٕ کٲفی۔ فاعلم، تُہۍ زٲنِو کیٛاہ چھُ لا الہ الا اللہ، کیٛاہ چھُ یہِ توحیٖد۔ مولانا انور تی ونان، یژھِ تہٕ پژھِ سان گژھِ پرُن یہِ لا الہ الا اللہ۔ دل پیس شاہس سۭتۍ خارُن یہِ لا الہ الا اللہ۔ یِہوٚے چھِ سٲنۍ دعوت، یۄس أسۍ بستی بستی، قریہ قریہ، گرٕ پتہٕ گرٕ چھِ دِوان۔ لوٗکو، کُن زٲنِہُن ذاتِ ذوالجلال حضرت اللہ۔ یہِ چھو نہٕ میٲنۍ دعوت، یہِ چھَنہٕ رنگریٹ کِس مُسلمان سٕنٛز دعوت، یہِ چھَنہٕ بیمنہٕ کِس مُسلمان سٕنٛز دعوت، یہِ چھَنہٕ نوگام کِس مُسلمان سٕنٛز دعوت۔ مولانا انور رحمہ اللہ کرن بیان۔ انورا مرشد کاملن ووٚن یہِ، اللہ چھُ مولا شہنشاہ۔ رۄبہٕ سٕنٛدِ توحیٖدُک تعارُف، رۄبہٕ سٕنٛدِ کُنِرُک تعارُف، رۄبہٕ سٕنٛدِ مٲلِک آسنُک، رۄبہٕ سٕنٛدِ خٲلِق آسنُک تعارُف دیُت کائناتس جناب محمد رسول اللہ۔ اگر تُہۍ تاریخس منٛز اکہِ منٹہٕ خٲطرٕ نٮ۪بر کٔڑِہُن ذاتِ مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز، تُہۍ وٕچھِو تاریخ کیٛاہ روزِ باقٕے۔ اکھ سۄ سوسایٹی اکھ، اکھ سُہ معاشرٕ اکھ، یِمن نہٕ اللہ تعالیٰ سُنٛد حقیٖقی تعارُف چھُ۔ انسٲنیتس دیُت حقیٖقی تعارُف رۄبہٕ سُنٛد حضرت محمد رسول اللہ، نتہٕ ٲس انسٲنیت بے خبر امہِ نِش۔ کانٛہہ اوس دپان تثلیث، ٹرینٹی، ترٛےٚ چھِ کُنی۔ کانٛہہ اوس دپان یتھ کنہِ منٛز تہِ رۄب، کُلِس منٛز تہِ رۄب، یتھ بُتس منٛز تہِ نعوذ باللہ رۄب، فلٲنۍ چیٖزس منٛز تہِ رۄب۔ نبی رحمتو دیُت رۄبہٕ سُنٛد حقیٖقی تعارُف۔ کینٛہہ ٲسۍ دپان ظلمتُک چھُ الگ رۄب، گاشُک چھُ الگ رۄب۔ کینٛہہ ٲسۍ زوٗنہِ مانان پنُن معبوٗد، کینٛہہ ٲسۍ دپان آفتاب چھُ معبوٗد، کینٛہہ ٲسۍ دپان تارک چھِ معبوٗد۔ یتھ انسٲنیتس دیُت حقیٖقی تعارُف رۄبہٕ سُنٛد جناب محمد رسول اللہ۔ یِہوٚے چھِ سٲنۍ دعوت۔ اور یہِ دعوت چھَنہٕ مےٚ ذٲتی، یہِ دعوت دِژ کائناتس، کائناتٕکۍ مرشد اعظم، کائناتٕکۍ امام اعظم جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ انور ونان اوے، انورا مرشد کاملن ووٚن یہِ، اللہ چھُ مولا شہنشاہ۔ آبِ توحیٖدُک پیالہ چُن یہِ، لا الہ الا اللہ۔ آبِ توحیدُک پیالہ چیوٚن یے، لا الہ الا اللہ۔ دل پٮ۪ٹھ شاہس سُہ تہِ کھارُن یے، لا الہ الا اللہ۔ بظٲہِر أسۍ تہِ اَمے ایٖمانُک دعویٰ کران، یُس ایٖمان نبی رحمتو قبیلہ ربیعہس فرمو، یہِ چھُ عظیٖم عمل، بٔڑ عمل، وزن دار عمل۔ بظٲہِر تُہۍ تہٕ بہٕ تہِ اَمہِ ایٖمانُک کران دعویٰ، أسۍ تہِ اَمے ایٖمانٕکۍ دعوے دار۔ مگر کیٛاہ دعویٰ کرنُے یوت چھا کٲفی؟ دعویٰ کرنُے یوت چھُنہٕ کٲفی۔ رۄب ونان، أحسب الناس۔ تۄہہِ چھا باسان دعویٰ چھُ ایٖمانُک کٲفی تہٕ یُتُے چھُ؟ نہ، نہ۔ ییٚلہِ تُہۍ ایٖمانُک دعویٰ کٔرِو، تیٚلہِ روٗزِو تیار، تۄہہِ پیٚنِو امتحان، آزمٲیشہِ پیٚیَن، مُشکِلات پیٚیَن، تکالیٖف پیٚیَن۔ یِم سٲنۍ اسلاف چھِ، سٲنۍ بُزرگ چھِ، یِمو یہِ باغ سگنومُت چھُ، ییٚلہِ تِم پنٕنۍ تاریٖخ چھِ کران بیان، انسانس چھُ چشمہٕ نرمان، دل چھُ گژھان مغموم۔ ییٚلہِ تِم چھِ ونان، أسۍ آیہِ بستیو منٛز کڑنہٕ، أسۍ آیہِ گرو منٛز کڑنہٕ، سٲرسٕے گامس آیہِ اسہِ متعلق پروپگنڈ کرنہٕ، تمام بستی گٔے مُخٲلِف، حتیٰ کہ رشتہٕ گوٚو مُخٲلِف، ہمساے گٔے مُخٲلِف، والدین گٔے مُخٲلِف۔ گٔژھِو پرٛژھِو پننٮ۪ن اسلافن، پننٮ۪ن بُزرگن۔ تِم دپان، اسہِ گٔے کُنہِ ساتہٕ پنٕنۍ والدین تہِ مُخٲلِف، بوے گوٚو مُخٲلِف، بیٚنہِ گٔے مُخٲلِف، رشتہٕ دار گٔے مُخٲلِف، ہمساے گٔے مُخٲلِف۔ یہِ چھُنہٕ سہل۔ یُس ییٚمہِ ایٖمانُک دعویٰ کرِ، رۄب ونان، أحسب الناس أن يتركوا أن يقولوا آمنا وهم لا يفتنون۔ کیٛاہ لوٗکو چھا گُمان کوٚرمُت تِم کرن ایٖمانُک دعویٰ، ایٖمان کہِ دعویٰ پتہٕ آزمایہِ نہٕ تِمن پروردگار؟ معنی گوٚو، ایٖمان کہِ دعویٰ پتہٕ آزمایہِ تِمن ضروٗر بضروٗر ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ ایٖمان کہِ دعویٰ پتہٕ کرِ اللہ تعالیٰ تِہنٛدِس ایٖمانس آزمٲیش۔ اللہ تعالیٰ ٹٹولہِ تِہُنٛد ایٖمان۔ رۄب یژھِ تِہُنٛد ایٖمان زانُن۔ یِم چھا صرف زبٲنۍ دعویٰ کرنٕے ہوت، کِنہٕ یِمو چھُ واقعی دِلس منٛز بسومُت یہِ ایٖمان؟ شیخ ونان، ژالُن چھُے وُزمل تٔے ترٛٹے، ژالُن چھُے منٛز اتھس نار۔ ژالُن چھُے وُزمل تٔے ترٛٹے، ژالُن چھُے منٛز اتھس نار۔ ژالُن چھُے پربتس کرنہِ اٹے، ژالُن چھُے یِکوَٹ کھیٚنۍ زہر خار۔ تاریخ چھِ گواہ، محمد رسول اللہ صلی اللہ علیہ وسلمس پتہٕ گۄڈنیُک صاحب ییٚمہِ اُمتُک، ییٚمۍ لوٗکھ اتھ ایٖمانس کُن بُلٲے، سُہ اوس حضرت ابو بکر صدیق رضی اللہ۔ از چھِ واریاہ لُکھ پنٕنۍ زُبان زیٖٹھ کران، پنٕنۍ زُبان دراز کران، تِم کران طعن و تشنیع ابو بکر صدیق رضی اللہ تعالیٰ، مگر أسۍ چھِ مرہوٗنِ مِنت ابو بکر صدیق رضی اللہ عنہ سۭتۍ۔ از چھِ واریاہ لُکھ طعن و تشنیع کران أمِس جلیل القدر صحابیس، ییٚمِس فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ نہ ٲخری ایام ٲسۍ، مرض الموتس اندر ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم، سٲری أنِکھ بُلٲوِتھ۔ ہے، کٲنٛسہِ ہُنٛد حق ما باقٕے؟ اگر کٲنٛسہِ ہُنٛد حق چھُ باقٕے، تس کرِ حق ادائیگی محمد رسول اللہ۔ أکِس صحابیس ووٚن، چون ما کانٛہہ حق؟ چون ما کانٛہہ حق؟ چون ما کانٛہہ حق؟ ییٚلہِ ابو بکر صدیق رضی اللہ تعالیٰ عنہس کُن پنُن جبین مبارک پھِر محمد رسول اللہ، فرمایس، ابو بکر، چٲنۍ چھِ تیٖتۍ حق، کینٛہہ ہیٚکی نہٕ نکھوٲلِتھ محمد رسول اللہ۔ چانہِ یارانُک تہٕ چانہِ مالُک چھُ نبی رحمت کیٛاہ؟ احسان۔ ژےٚ چھِتھ واریاہ احسان کٔرمٕتۍ رسول اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ مےٚ چھُنہٕ کانٛہہ خلیل، مےٚ چھُنہٕ دُنیاہَس منٛز کانٛہہ خلیل، مگر اگر بہٕ خلیل بناوہن کانٛہہ، سُہ آسہِ ہے ابو بکر صدیق رضی اللہ عنہ۔ سُہ آسہِ ہے ابو بکر صدیق رضی۔ أمۍ سٕے ابو بکر رضی اللہ عنہس متعلق چھُ تہِ یِوان وننہٕ، کن چھِنہٕ تہِ بوزٕنۍ پسند کران۔ کن چھِنہٕ تہِ بوزٕنۍ پسند کران۔ اللہ تعالیٰ کٔرِن غارت تِمن لوٗکن یِم ابو بکر صدیقس متعلق چھِ غلط الفاظ استعمال کران، غلط زبان استعمال کران۔ یِہوٚے ابو بکر صدیق رضی اللہ عنہ، محمد رسول اللہ صلی اللہ علیہ وسلمس پتہٕ گۄڈٕنیُک سُہ صاحب ییٚمۍ لوٗکھ اتھ ایمانس کُن بُلٲے، اسلامس کُن بُلٲے۔ ابو بکر صدیق رضی اللہ عنہس متعلق آمُت، ییٚلہِ یہِ حرمِ کعبس منٛز گوٚو، یہِ لوٚگ اعلان کرنہِ امہِ ایمانُک، یہِ لوٚگ لوٗکن دعوت دِنہِ امہِ ایمانٕچ۔ یہِ چھُنہٕ سہل، اللہ تعالیٰ سُنٛد قسم۔ یہِ چھُ سخت وتھ، مشکلاتو سۭتۍ بٔرِتھ یہِ وتھ، تکالیفو سۭتۍ بٔرِتھ یہِ وتھ۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ ییٚلہِ حرمِ پاکس منٛز گوٚو، أمۍ کوٚر ایمانُک اعلان، اعلانیہ دِژٕن لوٗکن دعوت۔ روایتن منٛز چھُ کینٛہہ صاحب کھٔتۍ أمِس سیٖنس پٮ۪ٹھ تہِ، کینٛہہ صاحب کھٔتۍ أمِس سیٖنس پٮ۪ٹھ تہِ، یِمو لوے کھۄربانہٕ سۭتۍ ابو بکر صدیق۔ ابو بکر چھُنہٕ عام نفر رضی اللہ، ابو بکر چھُنہٕ عام شخص۔ غارس منٛز چھُ بِہِتھ، غارِ ثورس منٛز رسول اللہ صلی اللہ علیہ وسلم۔ ابو بکر صدیق چھُ ہمراہ۔ دل گوٚو پریشان، دشمن وٲتۍ نزدیٖک۔ ابو بکر صدیق رضی اللہ عنہ چھُ پریشٲنی ہٕنٛدِس حالتس منٛز کران عرض، اگر حض یِم بۄن کُن وٕچھن، یِم حض لبن اَسہِ۔ اللہ تعالیٰ ہن کٔر آیت نٲزِل، إذ هما في الغار إذ يقول لصاحبه لا تحزن إن الله معنا۔ تِمن تہِ پزِ گابرُن، یِمن سۭتۍ آسہِ حضرت رب العالمین۔ إذ هما في الغار إذ يقول لصاحبه، تِمن تہِ پزِ غم کرُن، یِمن حفاظت کرن وول آسہِ پانہٕ حضرت اللہ جل شانہ جل ذکرہ۔ ییٚلہِ لوٗکن اعلانیہ دعوت دِژٕن، کھۄربانو سۭتۍ پیٚیہِ چوب۔ زخمی گوٚو ابو بکر صدیق رضی اللہ عنہ، بے ہوش گوٚو ابو بکر صدیق رضی اللہ عنہ۔ بے ہوشی ہٕنٛدِس حالتس منٛز آیہِ تُلنہٕ، واتنٲیِکھ گرٕ۔ ییٚلہِ ہوش سنبھولُکھ، کیٛاہ ووٚنُکھ؟ ما فعل رسول اللہ۔ ہے، مےٚ ؤنِو، کتہِ چھُ محمد صلی اللہ علیہ؟ از کرو أسۍ یِمنٕے صحابن پٮ۪ٹھ تنقید۔ یہِ چھُ افسوس سانہِ خٲطرٕ، یہِ چھُ ملامت سانہِ خٲطرٕ۔ ییٚلہِ أسۍ یِم صحابہ حرفِ تنقید بناووکھ، دپو صحابن اوس یِتھ پٲٹھۍ کرُن تہٕ تِمو کوٚر یِتھ پٲٹھۍ، صحابن اوس ییٚتٮ۪ن یِتھ پٲٹھۍ فٲصلہٕ کرُن، تِمو کوٚر یِتھ پٲٹھۍ، تِہُنٛد اجتہاد چھُ نعوذ باللہ شاید غلط تہٕ میون چھُ اجتہاد صحیح از۔ یہِ چھِ ملامت سانہِ خٲطرٕ۔ گۄڈٕنیُک لفظ ہوش سنبھالنہٕ پتہٕ، ما فعل رسول اللہ، کتہِ چھُ محمد صلی اللہ علیہ؟ موج لٔجِس وننہِ، واللہ ما لی علم بصاحبک۔ گوٚبرا، مےٚ چھُ اللہ تعالیٰ سُنٛد قسم، مےٚ چھُنہٕ تٔمِس صاحبس متعلق علم۔ ماجہِ دیُتُس دۄدٕ گِلاس، چےٚ سا گوٚبرا۔ دوٚپنَس، موجہِ کَتہِ وَسہِ ہَٹہِ بۄن کینٛہہ توٚتام، یوٚتام نہٕ بہٕ پنٛنیو چشمو ڈیشن محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابن ہُنٛد بے پناہ محبت رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس ذاتس سۭتۍ۔ انس رضی اللہ عنہ چھُ پانے کران بیان، بہٕ ییٚلہِ مجلس منٛز اوسُس نٮ۪بر نیران، مےٚ اوس سکوٗن راوان، مےٚ اوس قرار راوان، مےٚ اوس دِلُک اطمینان راوان۔ پتہٕ اوسُس بہٕ واپس یِوان مجلس منٛز، یا مےٚ رویے مبارکس کُن نظر ٲس پٮ۪وان، یا بہٕ وٕچھان اوسُن محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ اوس سورُے سکوٗن یِوان واپس، اطمینان یِوان واپس، مےٚ اوس دِل ڈنجہِ بیٚہوان، قرارس منٛز اوسُم دِل بیٚہوان۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ کران پننہِ ماجہِ بیان، مےٚ نسا وسی نہٕ توٚتام بۄن کِہیٖنۍ، نہ کھٮ۪مے بہٕ کینٛہہ، نہ چمے بہٕ کینٛہہ، یوٚتام نہٕ بہٕ وٕچھن رسول اکرم صلی اللہ علیہ۔ امہِ پتہٕ آو معلوم کرنہٕ اُمہِ جمیلس نِش، کتہِ چھُ محمد صلی اللہ علیہ وسلم۔ بہرحال، امہِ پتہٕ آیہِ ابو بکر صدیق رضی اللہ عنہ تُلنہٕ۔ اکھ نفر چھُ اکہِ طرفہٕ تُلان، بیاکھ بیٚکہِ طرفہٕ تُلان، واتنووُکھ تتھ جایہِ ییٚتٮ۪ن بِہِتھ ٲسۍ قرارس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ اتھ جایہِ ابو بکر صدیق رضی اللہ تعالیٰ عنہ واتنٲیِکھ، نبی رحمت علیہ السلامن پیٚیہِ نظر۔ اورٕ وٕچھُکھ ابو بکر صدیق رضی اللہ تعالیٰ عنہ تتھ حالتس منٛز پکان کہِ سورُے جسم لہو لوہان۔ نبی علیہ السلام گٔے کھڑا۔ امہِ پتہٕ ووٚنہس، اے ابو بکر رضی اللہ تعالیٰ عنہ، مےٚ ونیٛاومے نا، وُنہِ چھِ أسۍ قلیل تعدادس منٛز۔ مےٚ ونیٛاوُے نا، مہ کر پننہِ ایمانُک اعلان۔ مےٚ ونیٛاوُے نا، مہ گژھ اعلانیہ یِمن برونٛہہ کنہِ پنٕنۍ دعوت پیش کرن۔ یِم نسا سمجھن وُنہِ، مگر مہ مونُتھ۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ لوٚگ واپس کرنہِ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تِم حض لوے مےٚ، تتھ چھُنہٕ کانٛہہ شک۔ مگر ییٚلہِ تُہۍ چھِو صحیح سلامت، مےٚ چھِنہٕ پننٮ۪ن زخمن ہٕنٛدۍ غم یا رسول اللہ۔ بہٕ گوس زخمی، مےٚ نہ حض چھُنہٕ تمیُک کانٛہہ پرواے، مےٚ نہ حض چھُنہٕ تمیُک کانٛہہ غم۔ تُہۍ ییٚلہِ صحیح سلامت چھِو یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ کوٚرُکھ صرف اکھ چیٖز عرض۔ عرض کوٚرُکھ، مےٚ حض کھٔتۍ کینٛہہ صاحب سیٖنس پٮ۪ٹھ، تِمو حض لویِم رویس کھۄربان سۭتۍ۔ یہِ تکلیف چھُس برداشت کران یا رسول اللہ صلی اللہ علیہ وسلم۔ تِمو لویِم رویس کھۄربانو سۭتۍ، یِہوٚے لوٚگُم دِلس، تِہُنٛد کھۄربانو سۭتۍ رویس لایُن۔ نبی رحمتس گٔے چشمانِ مبارک نرم، کھڑا سپٕدۍ۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ دیُتُکھ جبینس بوسہٕ، جبینس دیُتُکھ بوسہٕ محمد رسول اللہ۔ یِم اتھ مجلس منٛز باقٕے مسلمان ٲسۍ بِہِتھ، تِمو وُچھ نبی علیہ السلام ابو بکر صدیق رضی اللہ عنہ جبینس بوسہٕ دِوان، تِم تہِ گٔے کھڑا، تِمو تہِ دیُت بوسہٕ ابو بکر صدیق رضی اللہ عنہ سٕنٛدِس جبینس۔ واللہ چھُنہٕ یہِ سہل۔ أسۍ کرو دعویٰ ییٚمہِ ایٖمانُک، أسۍ کرو دعویٰ یتھ دورس منٛز اسلامُک، أسۍ کرو دعویٰ توحیٖدُک۔ یہِ چھُنہٕ سہل۔ أسۍ کرو سُنتن ہُنٛد دعویٰ ہے، أسۍ چھِ سُنتن ہٕنٛدۍ پیروکار۔ یتھ دورس منٛز چھُنہٕ یہِ سہل۔ اتہِ چھُ واریاہ آزمٲیش، اتہِ چھُ واریاہ تکلیف، اتہِ چھِ واریاہ مشکلات۔ اتھ چھُ کٲشُر نعت خوان ونان، امتحانن منٛز چھِ تراوان چٲنۍ غۄلٲمی، سیٚز تہٕ روشن وتھ چھِ ہاوان چٲنۍ غۄلٲمی۔ رۄبا ہاو تہٕ اسہِ تہِ صراطِ مستقیم، ہاو تہٕ سیٚزرٕچ تہٕ پزرٕچ یتھ جماعتس وتھ، کر تہٕ اسہِ تہِ رٕژ یٲری، کر تہٕ پننے ڈیرٕ سیر۔ آمین یا رب العالمین۔ گاش پزروک از صدیقس عثمان سٕے شرم و حیا۔ گاش پزروک از صدیقس عثمان سٕے شرم و حیا۔ عدل سۭتۍ عمرس سجاوان چٲنۍ غۄلٲمی۔ عدل سۭتۍ عمرس سجاوان چٲنۍ غۄلٲمی۔ سیٚز تہٕ روشن وتھ چھِ ہاوان چٲنۍ غۄلٲمی۔ لول چانے محبن پیوکھ تراونُے وطنِ عزیز۔ کُنہِ جایہِ چھِ پٮ۪وان ییٚمہِ اسلام خٲطرٕ، ییٚمہِ ایمان خٲطرٕ أکِس انسانس ہجرت تہِ کرٕنۍ۔ کُنہِ جایہِ چھُ پٮ۪وان عیال تراوُن، کُنہِ جایہِ پٮ۪وان گرٕ بار تراوُن۔ اہن حض، تاریخس منٛز چھےٚ نا امچہِ مثال؟ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ أکۍ صاحبن، أکۍ ساتھین، تٔمِس اوس گرٕ واجِنۍ أکِس جایہِ، کوٗر بیٚیِس جایہِ، پانہٕ اوس مدیٖنس منٛز۔ بچہٕ اوس أکِس جایہِ، لڑکہٕ اوس أکِس جایہِ، خاندارِنۍ بیٚیِس جایہِ، پانہٕ اوس مدیٖنس منٛز۔ عیال پیوٚو ترٛاوُن، گرٕ بار پیوٚو ترٛاوُن، پنُن علاقہٕ پیوٚو ترٛاوُن۔ صہیب رومیَن ژھُن سورُے مال دٲرِتھ۔ ییٚلہِ ہجرت کٔرٕن، قریشی درٛایس، "ہے صہیب، کوٚت درٛاوُکھ؟" دوٚپُن، "بہٕ گژھٕ ہجرت کرنہِ۔" دوٚپُس، "ہے صہیب، روٗمُک اوسُکھ۔" صہیب رضی اللہ عنہ اوس روٗمُک، اوے چھِس ونان صہیب رومی۔ اتھ چھُ اکھ عالم لیکھان، دپان، صہیب رومُک، بلال حبشُک، حسن بصرہُک، حسن بصری رحمہ اللہ۔ صہیب اوس رومُک، حسن اوس بصرُک، بلال اوس حبشُک۔ مگر ییٚمۍ اسلامن أنۍ تیٖتۍ نزدیٖک، ییٚمۍ اسلامن أنۍ تیٖتۍ قریٖب، تیوٗت بنیو گہرٕ رشتہٕ، ییٚمیُک نہٕ اکھ انسان اندازٕ ہیٚکہِ کٔرِتھ۔ ابو جہل اوس پننہِ قبیٖلُک، ابو جہل اوس پننہِ قبیٖلُک، مگر امہِ باوجوٗد روٗد نبی علیہ السلام سٕنٛدِس دعوتس نِش انکار کران، اعراض کران۔ پنُن آسنہٕ باوجوٗد چھُ تیوٗت دوٗر، ییٚمیُک نہٕ أسۍ تصورٕے ہٮ۪کو۔ یہِ اسلام کوٗتاہ نزدیٖک چھُ اَسہِ اَنان؟ تمام حدوٗد چھُ یہِ اسلام پھٕٹراوان۔ تمام پولیٹیکل باؤنڈریز چھِ اسلامس برونٛہہ کنہِ ختم۔ اوے چھُنہٕ اسلام پولیٹیکل باؤنڈریزن ہُنٛد قٲیِل کینٛہہ۔ ییٚتٮ۪ن مُسلمان، سُہ چھُ سون بوے۔ ییٚتٮ۪ن آزان گژھان، سۄ چھِ سٲنۍ زٔمیٖن، سۄ چھِ مُسلمانن ہٕنٛز زٔمیٖن۔ اسلام چھُنہٕ یِم پولیٹیکل حدوٗد مانان کینٛہہ۔ بہٕ اوسُس عرض کران، صہیب درٛاو رضی اللہ تعالیٰ۔ قریشیو ووٚنُس، کوٚت؟ دوٚپُن، بہٕ حض گژھٕ ہجرت کرنہِ۔ نبی رحمت علیہ السلام گٔے مدینہ، بہٕ کیٛاہ کرٕ ییٚتہِ؟ دوٚپُس، ہے صہیب، رومُک اوسُکھ، کاربار کوٚرُتھ ییٚتہِ مکس اندر روٗزِتھ، پونٛسہٕ زیوٗنُتھ، مال زیوٗنُتھ، دولت زیوٗنُتھ۔ یہِ مال دولت ہٮ۪تھ دِمہوے نہٕ مدیٖنہٕ گژھنہٕ۔ ژےٚ چھُے دۄیو چیٖزو منٛز اکھ چیٖز پننہِ خٲطرٕ اختیار کرُن۔ یا تہِ چھُے ییٚتہِ بِہُن، یہِ مال دولت سورُے چون، یا تہِ چھُے مدیٖنہٕ گژھُن، مال دولت چھُے سورُے ییٚتی ترٛاوُن۔ کر فٲصلہٕ، دۄیو چیٖزو منٛز کر اکھ چیٖز اختیار۔ اگر أسۍ آسہو، اَسہِ چھِ ہمیشہِ ترجیح دِژمٕژ مالس، اَسہِ چھِ ہمیشہِ ترجیح دِژمٕژ دُنیاہس۔ مُسلمان کیٛازِ چھِ آز پوٗرٕ دُنیاہس منٛز ذلیل تہٕ رُسوا؟ اَسہِ گوٚو آخرت مشرف، أسۍ چھِ دُنیاہس پتہٕ، أسۍ چھِ دُنیہٕکۍ عاشق بنیمٕتۍ، أسۍ چھِ کوٗشش کران دُنیا گوٚژھ جمع گژھُن، آخرت جمع گژھِ یا نہ گژھِ تمیُک چھُنہٕ کٲنٛسے پرواے۔ مگر یِم صحابہ ٲسۍ، تِم ٲسۍ متلاشی آخرتٕکۍ۔ صہیب رومی یَس ییٚلہِ وننہٕ آو، دۄیو چیٖزو منٛز چھُے اکھ چیٖز کرُن اختیار، کیٛاہ کرکھ؟ دوٚپنکھ، بوٗزِو، اگر مےٚ چھُو پرٛژھان، بوٗزِو تیٚلہِ۔ بہٕ چھُس یہِ سورُے مال دولت ییٚتے ترٛاوان، بہٕ ہٮ۪مہٕ دیٖدار مٔلۍ جناب محمد رسول اللہ۔ مےٚ نسا چھُنہٕ یہِ مال ضروٗرت، نہ چھُم یہِ دولت ضروٗرت۔ مےٚ چھُ ضروٗرت بہٕ ہٮ۪مہٕ دیٖدار مٔلۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم آسُن۔ یہِ ژھُنُن سورُے مال دولت ترٛٲوِتھ تہٕ درٛاو ژھڑیو اَتھو مدیٖنہ کُن۔ وُنہِ چھُ مدیٖنہٕ واتنَے، اللہ تعالیٰ ہن سوٗز جبرائیل علیہ السلام۔ تِم آیہِ خدمتس اندر، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، اورٕ حض چھُے پکان صہیب رضی اللہ عنہ، اورٕ حض چھُے صہیب پکان رضی اللہ عنہ۔ یہِ صہیب حض آوُے عظیٖم سودا حض، أمۍ حض کوٚرُے عظیٖم سودا یا رسول اللہ۔ سودا کیٛاہ اوس؟ آخرتس آیہِ دُنیاہس پٮ۪ٹھ ترجیح دِنہٕ، آخرتس آیہِ ترجیح دُنیاہس پٮ۪ٹھ دِنہٕ۔ أمۍ حض کوٚرُے عظیٖم سودا یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُنہٕ سہل۔ أسۍ کرو اسلامُک دعویٰ، أسۍ کرو ایٖمانُک دعویٰ، اَمہِ پتہٕ چھُ بس دعوٕے یوت، بیٚیہِ چھُنہٕ کِہیٖنۍ۔ نہ، نہ۔ یہِ نعت خوان ونان، حُبہٕ چانے محبن پیوکھ ترٛاوُنُے وطنِ عزیز، یثربس منٛز چھکھ سجاوان چٲنۍ غلٲمی۔ سیٚز تہٕ روشن وتھ چھِ ہاوان چٲنۍ غلٲمی۔ عرض کرنُک مُدعا و مقصد، یہِ چھُنہٕ سہل، یہِ چھُنہٕ آسان۔ ایٖمانُک کرُن دعویٰ، اسلامُک کرُن دعویٰ، کلمہ حقُک کرُن دعویٰ۔ اتہِ پیٚیَن امتحان، اتہِ پیٚیَن آزمٲیش، اتہِ پیٚیَن تکلیف۔ أسۍ گژھو یِمو چیٖزو خٲطرٕ تیار آسٕنۍ۔ نبی اکرم علیہ السلام کھٔتۍ کوہِ صفہٕچ پہاڑی پٮ۪ٹھ۔ امہِ پتہٕ ووٚنُکھ لوٗکن، مےٚ متعلق کیٛاہ تُہُنٛد خیال؟ یِمو ووٚن، انت امین، انت صادق۔ تُہۍ چھِو امانت دار، بیٚیہِ چھِو پٔزۍ۔ فرمووُکھ، میٲنِس پزرس پٮ۪ٹھ چھُو یقیٖن؟ یِمو دوٚپ، اہن حض۔ تُہنٛدِ زُبٲنہِ مُبارکہٕ چھُنہٕ زانٛہہ اَپُز بوٗزمُت۔ رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، اگر بہٕ ونہو، یتھ پہاڑی پتہٕ کنہِ چھُ اکھ فوج یِنہٕ وول، سُہ کرِ تۄہہِ پٮ۪ٹھ حملہٕ، مٲنِوا؟ یِمو دوٚپ، بالکل مانو، تِکیازِ تُہۍ چھِو نہٕ اَپُز ونان کینٛہہ۔ نبی علیہ السلامو فرمووُکھ، تیٚلہِ بوٗزِو، بوٚڑ پوٚز چھُ ییٚمہِ دُنیہُک، ییٚمہِ کائناتُک عظیٖم پوٚز چھُ، بہٕ چھُسو اللہ تعالیٰ سُنٛد رسوٗل، مٲنِوا؟ بہٕ چھُسو تۄہہِ دعوت دِوان لا الہ الا اللہٕچ، مٲنِوا؟ یِم وُنیُک تام ونان ٲسۍ، تُہۍ چھِو امیٖن تہٕ صادق، یِمے لٔگۍ وننہِ، اے محمد صلی اللہ علیہ وسلم، تُہۍ چھِو مجنوٗن تہٕ دیوان۔ تۄہہِ ہیوٗ اَبزور چھُنہٕ کٕہٕنۍ، تۄہہِ ہیوٗ بددیانت چھُنہٕ، نعوذ باللہ، کٕہٕنۍ۔ تُہۍ چھِو شٲعر، تُہۍ چھِو کاہن، بلکہِ کینٛہو کٔرۍ حد تہِ پار۔ اکھ صاحب ووٚتھ، یہِ لوٚگ وننہِ، دوٚپُن، اے محمد صلی اللہ علیہ وسلم، مےٚ چھُ باسان تۄہہِ چھُو دٮ۪مٲغی عارض گوٚمُت لاحق، نعوذ باللہ۔ کینٛہو ووٚن، تُہۍ چھِو پاگل گٔمٕتۍ، نعوذ باللہ۔ یہِ تہِ ووٚنُکھ۔ یہِ چھُنہٕ سہل۔ آز وۄتھِ رنگریٹ پٮ۪ٹھ کانٛہہ، آز وۄتھِ نوگام پٮ۪ٹھ کانٛہہ، آز وۄتھِ اسلام آباد پٮ۪ٹھ کانٛہہ، آز وۄتھِ کۄلگامہِ پٮ۪ٹھ کانٛہہ، شُپین پٮ۪ٹھ کانٛہہ۔ سُہ کرِ ییٚمہِ ایٖمانُک دعویٰ، سُہ کرِ اسلامُک دعویٰ، سُہ کرِ کلمہ حقُک دعویٰ، سُہ کرِ توحیٖدُک دعویٰ، سُہ کرِ پزرُک دعویٰ۔ تٔمِس کیٛاہ یی نہٕ بُرٕ بلہٕ وننہٕ؟ تٔمِس تہِ یی وننہٕ۔ تٔمِس تہِ کوسن لُکھ، تٔمِس تہِ ژارن لُکھ مُختٔلِف القاب۔ نبی رحمتس آو وننہٕ، چٲنۍ تہٕ میٲنۍ چھنہٕ کتھے۔ اے محمد، ژٕ چھُکھ مجنوٗن، ژٕ چھُکھ دیوان۔ دپان بعض اوقاتن اوس دِلہِ مُبارک تہِ رنج گژھان رسول اکرم صلی اللہ علیہ، یِم لُکھ کیٛاہ ونان؟ پتہٕ اوس اللہ تعالیٰ دِوان ہمت تہٕ حوصلہٕ۔ رۄب اوس کران قرآن نٲزِل، تمہِ سۭتۍ اوس نبی علیہ السلامس حوصلہٕ بڑان۔ نون والقلم وما يسطرون، ما أنت بنعمة ربك بمجنون۔ مےٚ حض چھُ قسم قلمُک، بیٚیہِ کینٛژھا قلمہٕ سۭتۍ لیکھنہٕ یِوان۔ رۄب چھُو تۄہہِ ونان، تُہۍ چھِو نہٕ مجنوٗن، تُہۍ چھِو نہٕ پاگل کینٛہہ۔ ؤنۍ تن یِم لُکھ، یِم چھِ ونان تُہۍ شٲعر، رۄب چھُ ونان، وما هو بقول شاعر وما هو بقول كاهن۔ یِم چھِو تُہۍ کاہن ونان، رۄب چھُ ونان تُہۍ چھِو نہٕ کاہن کینٛہہ، رۄب چھُ ونان تُہۍ چھِو نہٕ شٲعر۔ نبی علیہ السلامس اوس پتہٕ یِمو سۭتۍ حوصلہٕ بڑان، ییٚلہِ قرآن نٲزِل اوس گژھان، یِمو آیاتو سۭتۍ اوس ہمت بڑان رسول اکرم صلی اللہ علیہ۔ نتہٕ آو تِمن تہِ حق بیان کرنس پٮ۪ٹھ آو تِمن تہِ بُرٕ بلہٕ وننہٕ، تِمن تہِ آیہِ مُختٔلِف القاب دِنہٕ، تِمن سۭتۍ تہِ آیہِ زیادتی کرنہٕ، اذیٰ بدنی، اذیٰ لسانی، اذیٰ مالی، ترٛٮ۪نوَے قٕسمٕکۍ ایذا آیہِ دِنہٕ رسول اکرم صلی اللہ علیہ۔ از تہِ وۄتھِ کانٛہہ، پتہٕ کرِ سُہ پزرُک دعویٰ، پتہٕ کرِ سُہ ایٖمانُک دعویٰ، سُہ کرِ توحیٖدُک دعویٰ، أمِس پٮ۪ٹھ تہِ یِیَن نِشان لگاونہٕ، أمِس پٮ۪ٹھ تہِ یِیَن تیٖرٕ چلاونہٕ، یہِ تہِ یی زخمی کرنہٕ۔ مگر امیُک مطلب گوٚو أسۍ گژھو کم ہمت؟ ہرگز گژھو نہٕ أسۍ کم ہمت گژھٕنۍ۔ کیازِ رۄب چھُ اَسہِ ونان، إن الذين قالوا ربنا الله، یِم لوٗکھ ونن سون رۄب چھُ حضرت، ثم استقاموا، پتہٕ روزن استقامتس پٮ۪ٹھ۔ اَسہِ ییٚلہِ ووٚن سون رۄب چھُ اللہ، اَسہِ ییٚلہِ ووٚن توحیٖد، اَسہِ ییٚلہِ ووٚن سُنت، تَمہِ پتہٕ ژارن لوٗکھ لیٚکھٕ۔ اہن حض، یِہنٛدِس کارس پٮ۪ٹھ توف آو لاینہٕ، یِہُنٛد کار ختم گوٚو۔ یِم دۄہس 2000، 3000 ٲسۍ کمٲے کران، ییٚلہِ تِہنٛدِ کمایہِ منٛز کمی آیہِ، تِمن چھُ باسان یہِ زہر۔ تِم چھِ دپان، ہے، یِم کیٛاہ ونان؟ تِم چھِ مخالفتس پٮ۪ٹھ یِوان۔ اور مخالفت گٔیہِ ٹھیٖک، اگر تِہنٛز مخالفت مخالفتس تامٕے روزِ ہے محدوٗد۔ اکھ گوٚو مخالفت، بیٛاکھ گوٚو تِم چھِ پتہٕ لیٚکہٕ ژارنس پٮ۪ٹھ یِوان۔ تِم چھِ ماجن ژاران لیٚکہٕ، بیٚنٮ۪ن ژاران لیٚکہٕ۔ تِم چھِ تِم لفظ کران، ناشٲیِستہٕ لفظ پننہِ زُبٲنہِ استعمال۔ اللہ تعالیٰ سُنٛد چھُ مےٚ قسم، کن چھُنہٕ تہِ بوزُن پسنٛد کران، کن چھُنہٕ تہِ بوزُن پسنٛد کران کینٛہہ۔ پٔتمہِ ہفتہٕ دیُت مےٚ جمعہ، اور جمعہ کِس خطبس اندر کٔرۍ مےٚ کینٛہہ تاریخی واقعات بیان، پتہٕ کٔرٕم تِمن تاریخی واقعاتن ہٕنٛز حقیقت بیان۔ تمہِ پتہٕ آو سوشل میڈیاہس پٮ۪ٹھ تِتھ پٲٹھۍ یہِ پروپیگنڈ برونٛہہ پکناونہٕ، تِتھ پٲٹھۍ آو یہِ انتشار برونٛہہ پکناونہٕ، لوٗکن آو اکھ غلط تاثر دِنہٕ، ییٚلہِ کہِ زن مےٚ بیٚیِس أکِس خطبس منٛز باضٲبطہٕ طور واضح کوٚر، بہٕ چھُس دۄشوَے ایکسٹریمو نِش پاک، نہ چھُس بہٕ ناصبی، نہ چھُس رافضی۔ مےٚ چھُ سارنٕے صحابن سۭتۍ محبت، تِم مہاجر ٲسۍتن، انصار ٲسۍتن یا اہل بیت، اَسہِ چھُ سارنٕے صحابن سۭتۍ محبت، اَسہِ چھُ سارنٕے صحابن سۭتۍ محبت۔ وۄنۍ گوٚو، ییٚلہِ حقیٖقت اِنسان چھُ بیان کران، بیٚیِس چھُ باسان یہِ حقیٖقت شاید، أمِس چھُ باسان یہِ ٹیٚچھر، أمِس چھُ باسان اَتھ منٛز سختی، کیٛازِ؟ یہِ چھُ أمۍ سٕنٛدِ کارُک معاملہٕ آسان، یہِ چھُ أمۍ سٕنٛدِ نفسُک معاملہٕ آسان، یہِ چھُ أمِس یٔڈ پٮ۪ٹھ لتھ آسان۔ تَمے موٗجوٗب چھُ سُہ پتہٕ لُکن منٛز تَمہِ انداز پیش کران، بیٚیہِ سٕنٛز ذات داغدار کرنٕچ کوٗشِش کران، بیٚیہِ سُنٛد عزت داغدار کرنٕچ کوٗشِش کران، بیٚیہِ سٕنٛدِس عزتس ایکسپلایٹ کران، استحصال کران۔ مگر تُہۍ تھٲیِو یاد، کہتا ہوں وہی بات، سمجھتا ہوں جسے حق۔ کہتا ہوں وہی بات، سمجھتا ہوں جسے حق۔ میں زہر ہلاہل کو کبھی کہہ نہ سکا کند۔ اپنے بھی خفا مجھ سے بیگانے بھی ناخوش۔ حق روزو بیان کران یوٚتام زندٕ چھِ۔ مےٚ چھَنہٕ پتہ زندگی کوٚتام چھِ، مگر یوٚتام چھِ حق کرو بیان۔ ہاں، کُنہِ ساتہٕ اگر حق بیان کرنس منٛز کینٛہہ چیٖز سانہِ زُبٲنۍ تِم نیرن، یِم صحیح آسن نہٕ۔ بہٕ چھُس ہمیشہِ ونان، I am always a learner۔ انسان گژھِ ہمیشہِ آسُن یتھ کوٗششہِ منٛز بہٕ ہیٚچھِ۔ أسۍ چھِ ہیٚچھن والیو منٛز۔ کانٛہہ یژھِ اصلاح کرُن، قرآن و سنت کہِ حوالہٕ نصوٗص کرِ پیش، تمے ساتہٕ گٔے أسۍ پانس اصلاح کرن وٲلۍ۔ باقٕے گوٚو کانٛہہ ونہِ دلٲیلو ورٲے، کانٛہہ ونہِ قرآن و سنت کیو نصوٗصو ورٲے، سُہ بیٚہہِ قصہٕ تہٕ کہٲنی وننہِ، سُہ بیٚہہِ تِم چیٖز بیان کرنہِ، تٔمِس باسہِ شاید امہِ سۭتۍ رُکہِ یہِ حق۔ پھونکوں سے یہ چراغ بجھایا نہ جائے گا۔ حق روزو بیان کران یوٚتام زندٕ چھِ انشاءاللہ۔ روٗد سوال، یِم حق گو گُزریمٕتۍ چھِ سانیو سلفو اندر، یِم گُزریمٕتۍ چھِ، تِمن تہِ پیٚیہِ یِم مُشکلات۔ یتھ منٛز چھُے یہِ معاملہٕ یُتھُے، یہِ وتھٕے چھِ پیچیدٕ وتھ۔ بہٕ کرٕ زٕ یا ترٛےٚ مثال بیان، امہِ پتہٕ کرو پنُن خطبہٕ اختتام۔ نیتہون ابو حنیفہ رحمۃ اللہ، ابو حنیفہ آو قٲد کرنہٕ۔ ابو حنیفہ آو جیلس منٛزٕے بنٛد کرنہٕ۔ نیتہون احمد ابن حنبل رحمہ اللہ، تٔمِس آو تیوٗت مار دِنہٕ، اگر ۂسِس تیوٗتاہ مار دِمہٕ ہاو، سُہ تہِ کرِ ہے نہٕ برداشت کِہیٖنۍ۔ امام مالک رحمہ اللہ آو کھرس پٮ۪ٹھ سوار کرنہٕ۔ یہِ چھَنہٕ سہل کتھ۔ امام اہل السنہ، امام اہل المدینہ، یہِ آو کھرس پٮ۪ٹھ سوار کرنہٕ۔ یِتھے پٲٹھۍ امام شافعی رحمہ اللہ سٕنٛدِ قتلٕکۍ آیہِ منصوٗب بناونہٕ، یہِ صاحب چھُ قتل کرُن۔ واریاہو چھُ مےٚ تہِ ووٚنمُت، واریاہو سوٗزمُت شیٚش أکِس بیٚیِس اَتھِ، فونن پٮ۪ٹھ اورٕ یورٕ، یہِ شخص چھُ اَسہِ مارُن۔ أڑۍ چھِ دَپان، یہِ مارہون أسۍ ییٚتٮ۪ن پیٚیہِ تَتٮ۪ن۔ ہتا مےٚ کیٛازِ مارٮ۪کھ؟ یوٚتام مےٚ اللہ تعالیٰ ہن زندگی چھِ تھٲومٕژ، توٚتام چھِ میٲنۍ زندگی باقٕے۔ ییٚلہِ اللہ تعالیٰ ہن موت آسہِ لیوٚکھمُت، تَمہِ خٲطرٕ چھِ تیار۔ اور بیٚیہِ چھِنہٕ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ یِمن چیٖزن چھِنہٕ کھوژان۔ أسۍ چھِ درٛٲمٕتۍ یَتھ وَتہِ منٛز، اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز درٛٲمٕتۍ۔ ییٚتٮ۪ن اللہ تعالیٰ ہن تھوٚمُت آسہِ زندگی ہُنٛد اختتام، تَتٮ۪ن سپدِ۔ أسۍ کیٛاہ کھوژو حق بیان کرنس؟ حق بیان کرنس چھُنہٕ کھوژُن۔ امام شافعی رحمہ اللہ سٕنٛدِ قتلٕکۍ منصوٗب بنے۔ امام ابن تیمیہ کوٚرُکھ جیلس منٛز بنٛد۔ سورہ نجم پران پران گُزریو جیلس منٛزٕے امام ابن تیمیہ رحمۃ اللہ۔ لہذا کٔرِتھ میانیو عزیٖزو، یہِ وَتھ چھَنہٕ سہل آسان۔ ییٚتہِ چھِ استقامتٕچ ضروٗرت، ییٚتہِ چھِ ڈیڈِکیشن لگان۔ تُہۍ ہٲیِو استقامت، تُہۍ روٗزِو کاربند قرآنس تہٕ سُنتس پٮ۪ٹھ۔ کامیٲبی چھِ تۄہے انشاءاللہ۔ رۄب تھٲیِن یَتھ جماعتس سلامت، حاضریٖنن سلامت، غٲیبیٖنن تھٲیِن اللہ تعالیٰ سلامت۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات. الحمد لله، الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. اللهم انصر من نصر دين سيدنا محمد صلى الله عليه وسلم، واجعلنا منهم، واخذل من خذل دين سيدنا محمد صلى الله عليه وسلم، ولا تجعلنا منهم. تعادلوا عباد الله رحمكم الله. إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. ولذكر الله أكبر والله يعلم ما تصنعون. حسبِ مامون چھُ از تہِ واریاہ صاحب سؤالِ دعا خٲطرٕ درخواست کوٚرمُت۔ اے خاتوٗن چھِ اَسہِ أکۍ پننہِ ہمشیرن چھِ اَسہِ 10,000 رۄپیہِ مسجد شریٖفس سوٗزمٕتۍ۔ بیٚیہِ چھِ دعایہِ شفا خٲطرٕ چھِ بیٚیہِ أکۍ ہمشیرن 3,000 رۄپیہِ سوٗزمٕتۍ۔ بیٚیہِ چھِ دعایہِ شفا خٲطرٕ 10,000 رۄپیہِ مسجد سوٗزمٕتۍ۔ بیٚیہِ صاحبن چھِ زٕ ٹِپر باجر دِنُک وعدٕ کوٚرمُت، انشاءاللہ، تہٕ سُہ دی، اللہ تعالیٰ کٔرنکھ قبوٗل۔ أکۍ صاحبن چھِ والدینن ہٕنٛدِ دعایہِ مغفرتہٕ خٲطرٕ تہٕ اہل و عیال کہِ برکت خٲطرٕ 5,000 رۄپیہِ مسجد شریٖفس سوٗزمٕتۍ۔ محمد لطیف بٹ، یِم پانپرٕ پٮ۪ٹھ چھِ، یِمن چھُ یہِ حظ آپریشن آمُت، یِم چھِ بیمار، تہٕ یِہنٛدِ دُعایہِ شفا خٲطرٕ تہِ کرو اللہ تعالیٰ ہس درخواست۔ تہٕ امہِ علاوٕ چھُ نامعلوم شخص، تٔمِس چھِ زٕ بچہِ بنٛد، تہٕ یِہنٛدِ رِہٲیی خٲطرٕ چھُ 100 رۄپیہِ مسجد شریفس سوزان۔ اللہ تعالیٰ ہس کرو دُعا کہِ اللہ تعالیٰ کٔرِن یِہنٛدٮ۪ن اولادن جلد از جلد رِہا۔ امہِ علاوٕ چھُ أکۍ شخصن درسگاہ خٲطرٕ 3170 رۄپیہِ سوٗزمُت، بیٚیہِ صاحبن چھِ 500 رۄپیہِ مسجد شریفس سوٗزمٕتۍ، تہٕ بیٚیہِ صاحبن چھِ 2500 رۄپیہِ مسجد شریفس سوٗزمٕتۍ۔ کیٛاہ تام پریشٲنی چھکھ، اللہ تعالیٰ کٔرِنکھ یہِ پریشٲنی دوٗر۔ عالیشان انڈسٹریز یِم زن سِڈکوس اندر چھِ، یُس زن ییٚتٮ۪ن تۄہہِ مطلب انڈسٹریل ایریا چھِ، تہٕ اتہِ پٮ۪ٹھ چھِ أسۍ مسجد شریفس عالیشان انڈسٹریز والیو 10,000 رۄپیہِ مسجد شریفس سوٗزمٕتۍ۔ اللہ تعالیٰ ہس کرو دُعا، رۄبا، یِمو بیمارو دُعہُک درخواست کوٚر، مسجد سوٗزُکھ رقم، یِہنٛدٮ۪ن بیمارن کر شفا۔ رۄبا، شفایہِ کاملہ کرُکھ عطا، شفایہِ عاجلہ کرُکھ عطا۔ رۄبا، جلد سوز یِہنٛدٮ۪ن بیمارن شفا۔ رۄبا، أزۍ سوز یِہنٛدٮ۪ن بیمارن شفا۔ أذهب الباس رب الناس واشف أنت الشافي لا شفاء إلا شفاؤك شفاء لا يغادر سقما۔ رۄبا، کر یِہنٛدٮ۪ن بیمارن شفا۔ رۄبا، کر یِہنٛدٮ۪ن بیمارن شفا۔ رۄبا، کر سانٮ۪ن بیمارن شفا۔ حاضریٖنن اندر یِم بیمار، تِمن شفا۔ غایبیٖنن اندر یِم بیمار، تِمن شفا۔ یِمو رقم سوٗز، تِہنٛدٮ۪ن بیمارن شفا۔ یِمو نہٕ سوٗز، تِہنٛدٮ۪ن بیمارن تہِ شفا۔ رۄبا، یِم پریشٲنی اندر، تِہنٛزٕ پریشٲنی کر دوٗر۔ یِمو رقم سوٗز امہِ غرضہٕ، سانہِ پریشٲنی گژھن دوٗر گژھنہِ۔ رۄبا، أزۍ کرُکھ پریشٲنی دوٗر۔ رۄبا، أزۍ کرُکھ پریشٲنی دوٗر۔ رۄبا، أزۍ کرُکھ پریشٲنی دوٗر۔ رۄبا، یِمن ہاو سکوٗنُک بہار۔ رۄبا، یِمن ہاو اطمینانُک بہار۔ رۄبا، دِلُک سکوٗن کرُکھ عطا۔ زندگی ہُنٛد اطمینان کرُکھ عطا۔ حاضریٖنن سان، غایبیٖنن سان، یور یِنہٕ والٮ۪ن سان، یور نہٕ یِنہٕ والٮ۪ن سان۔ واریاہو چھُ دُعایہِ مغفرتہٕ خٲطرٕ رقم سوٗزمُت، والدینن ہٕنٛدِ دُعایہِ مغفرتہٕ خٲطرٕ۔ رۄبا، تِمن والدینن کر لرِ لرِ جنت عطا، قبر کرُکھ پُر نوٗر، لحد کرُکھ پُر نوٗر، جنت الفردوسس اندر کرُکھ جاے۔ یِمن والدین زندٕ، تِمن تہِ کر مغفرت، یِمن درٛٲمٕتۍ، تِمن تہِ کر مغفرت، اسہِ تہِ کر مغفرت، حاضریٖنن مغفرت، غایبیٖنن کر مغفرت۔ رۄب تھٲینو سارنٕے سلامت، رۄب تھٲیِن اسہِ تہِ سلامت۔ یِمو أسۍ پننیو بایو چھِ، یِم انڈسٹری ییٚتہِ چھِ چلاوان، 10,000 رۄپیہِ مسجد شریفس سوٗزمٕتۍ، اللہ تعالیٰ کٔرِنکھ اتھ کاروبارس منٛز برکت عطا۔ یِم باقٕے کارٕبٲرۍ چھِ، اللہ تعالیٰ کٔرِن تِمن تہِ کاروبارس برکت۔ یِمن اتہِ چھِ انڈسٹریز چلان، رب العالمین ہٲوِنکھ دِن دُگنی راتھ چُگنی ترقی دِنکھ رۄب، بہار ہٲوِنکھ اللہ تعالیٰ، حلالس پٮ۪ٹھ دِنکھ اللہ تعالیٰ قناعت کرنُک توفیق، حلالُک رزق کٔرِنکھ عطا۔ رۄبا، زانٛہہ مہٕ پاوُکھ پرہ، کرُکھ رۄبا سارنٕے برکت، کرُکھ پنٕنۍ یٲری، رۄبا پننہِ ڈیرٕ کرُکھ سیر، حاضر کرُکھ پننہِ ڈیرٕ سیر، غایب کرُکھ پننہِ ڈیرٕ سیر۔ یِم امہِ علاوٕ دٔچھِنۍ کھووُر پنٕنۍ یار دوست چھِ، اللہ تعالیٰ تھٲینو سارنٕے سلامت۔ یِم بٔستی ہٕنٛدۍ یِم پنٕنۍ محب چھِ، پنٕنۍ یار چھِ، اللہ تعالیٰ تھٲینو سارنٕے سلامت۔ رۄب کٔرِنو عیالن یٲری، اولادن یٲری، اللہ تعالیٰ تھٲینو سارنٕے سلامت۔ بہٕ چھُس پننٮ۪ن ماجن ہمشیرن تہِ گُزٲرِش کران، چوٗنٛکہِ مسجد شریفس چھُ تعمیٖر چلان، یہِ مسجد گٔژھ اَسہِ عالیشان مسجد ییٚمہِ علاقٕچ آسٕنۍ۔ رۄب سٕنٛدِ فضلہٕ سۭتۍ تہٕ تُہنٛدِ تعاونہٕ سۭتۍ۔ مےٚ چھِ اُمید تُہۍ روٗزِو یَتھ تعاوُن کران انشاءاللہ۔ ؤنِو انشاءاللہ، انشاءاللہ۔ یَتھ مسجد شریفس آسہِ قرضہ جات تہِ وٕنہِ کینٛہہ، کیٛازِ یِمو کوٚر یَتھ، یہِ حظ کٲم ٲس مسجد شریفس چلان، مُمکِن چھُ قرضہ جات تہِ آسہِ مسجد۔ أسۍ تھاوو اُمید انشاءاللہ، یِتھ پٲٹھۍ أسۍ گرِ چھِ قرضہٕ حوالہٕ روزان فِکر مند، مسجد حوالہٕ تہِ روزو فِکر مند انشاءاللہ۔ حالانکہ تُہۍ روٗزِو صرف کوٗشِش کران، مدد دِنہٕ وول چھُ پانے حضرت رب۔ امہِ خٲطرٕ چھُنہٕ مایوٗس گژھُن کینٛہہ۔ اللہ تعالیٰ کھولہِ وَتہٕ پانے انشاءاللہ۔ تُہۍ روٗزِو صرف کوٗشِش کران، تُہۍ روٗزِو مسجد شریفس سۭتۍ جُڑِتھ، تُہۍ روٗزِو کٲم کران، تُہۍ روٗزِو عبادت کران، تُہۍ وٕچھِو اللہ تعالیٰ سوزِ تِمو وَتو پونٛسہٕ، تۄہہِ آسہِ نہٕ وہمہٕ گُمانس اندر تہِ کِہیٖنۍ۔ ماجن ہمشیرن کرٕ بہٕ گُزٲرِش، یِم تہِ آسن مسجد شریف خٲطرٕ پنُن اکھ رقم مختص تھاوان، 100 رۄپیہِ، 50 رۄپیہِ، 200 رۄپیہِ، یِمن چھِ چوٗنٛکہِ زیورات تہِ آسان، یِم ہیٚکن کُنہِ ساتہٕ وٲج تہِ دِتھ۔ نبی علیہ السلامو وٕچھ زٕ خاتوٗن، یِمن آسہٕ بٔنٛگرِ لٲگِتھ۔ فرموہکھ، تۄہہِ چھا یِمن زکوٰۃ دیُتمُت؟ یِمو کوٚر عرض، نہ حظ۔ نبی علیہ السلامو فرمووُکھ، تُہۍ چھِوا تیٚلہِ پسنٛد کران یِم سۄنہٕ سٕنٛدۍ کٔڑۍ تُہۍ لٲگِتھ چھِو، یِمو بدل لاگِوٕ تۄہہِ جہنمس منٛز جہنمٕکۍ کٔڑۍ اللہ تعالیٰ، نارُک کٔڑۍ اللہ تعالیٰ؟ یِمو کوٚر عرض، ہرگز نہٕ۔ یِمو کٔڑۍ أتی نٮ۪بر، نبی علیہ السلامس کٔرِکھ حوالہٕ۔ کُنہِ ساتہٕ چھُ آسان خواتیٖنن تہِ، مطلب، اَمہِ کردارٕچ ضروٗرت، یِم تہِ ہاوَن یُتھ ہیوٗ کردار، یِمن چھُ سۄن آسان، تہٕ یِم تہِ تھاوَن پننہِ جنتُک سَنٛز پانے کٔرِتھ۔ یِہنٛدِ بدل کرِ نہٕ یِہُنٛد مول تیٲری کینٛہہ، نہ کرِ بوے، نہ کرِ خاندار، نہ کرِ نیٚچوٗ۔ یِمن چھِ پانے پنٕنۍ تیٲری کرٕنۍ اَمہِ خٲطرٕ۔ 100 رۄپیہِ، 50 رۄپیہِ، 10 رۄپیہِ ہٮ۪تھ آسن یِم مسجد شریفس یِوان۔ تُہُنٛد تہِ گژھِ معموٗل بناوُن، 50 رۄپیہِ، 100 رۄپیہِ ہٮ۪تھ جمعہ دۄہ یُن۔ اللہ تعالیٰ تھٲینو سارنٕے پننِس حفاظتس اندر۔ اللہ تعالیٰ کٔرِنو رٲچھ تہٕ رفاقت۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات.